از آو کائناتُک نبی، مگر یِم مدینٕکۍ چھِ لژھلہِ سۭتۍ دِوان، یِم مدینٕکۍ چھِ پنُن گرٕ سجاوان۔ حضرت ابو ایوب انصاری رضی اللہ تعالیٰ عنہ، یہِ چھُ پننہِ گرِ خاتوٗن، پننہِ گرٕ واجنہِ وٕچھان مکانس صفٲیی کران۔ دوٚپنس، میٲنۍ خاندارِنۍ، ژٕ کیازِ مکانس دِوان؟ دوٚپنس، یورٕ چھُ یہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپنس، ژےٚ چھے نا پتہ أسۍ کۭتیاہ غریٖب چھِ؟ ژےٚ چھے نا پتہ اَسہِ نے مالٕے چھُنہٕ؟ یِمے ییٚتہِ مدیٖنس منٛز أمیٖر چھِ واریاہ۔ سُہ یی اوٗرۍ۔ أمۍ خاتوٗن ووٚننس، اے ابو ایوب انصاری، سُہ نبی چھُنہٕ مالس وٕچھان، سُہ چھُ دِلس وٕچھان۔ فرموو، ییٚلہِ مدیٖنس منٛز ووت محمد رسول اللہ۔ اے اوٗنٹنی چھُ تھپھ کٔرِتھ رسول کائناتس۔ وطن، بہٕ حض پنُن وطن، وطن بہٕ حض پنُن۔ نبیو ژےٚ چھی یُن، نبیو ژےٚ چھی ننہِ وال گژھٮ۪م درشُن مےٚ دیُن، ننہِ وال گژھٮ۪م درشُن مےٚ دیُن، نبیو ژےٚ چھِیو از سون، بڑِ بڑِ نبیو ژےٚ چھی از سون۔ یہِ وتھرٲے وطن بہٕ حض، زوٗنٕے وتھرٲے وطن بہٕ حض۔ نبیو ژےٚ چھی از سون یُن۔ نبیو ژےٚ چھی از سون۔ ہے ننہِ وال گژھٮ۪م درشُن مےٚ، ننہِ وال گژھٮ۪م درشُن۔ نبیو ژےٚ چھی از سون یُن۔ نبیو ژےٚ چھی از سون۔ دَپُس، از سال کوٚرمَے لولہٕ سان، از سال کوٚرمَے لولہٕ سان۔ از سال کوٚرمَے لولہٕ سان۔ ؤلۍ میٲنِس وننس تاو دِتھ، ؤلۍ میٲنِس وننس۔ یا رٔچھۍ رٔچھۍ مےٚ تِمَے ونان، نبیو ژےٚ چھی۔ رٔچھۍ رٔچھۍ مےٚ تِمَے زُو پنُن، نبیو۔ یا وتھرٲے وطن بہٕ حض پنُن۔ یا نبیو ژےٚ چھِیو از سون۔ نبیو ژےٚ چھی۔ دوٚپُس، ننہِ وال گژھٮ۪م درشُن، سٲری ننہِ وال گژھٮ۪م دیُن، نبیو ژےٚ چھِیو از سون۔ نبیو ژےٚ چھِیو۔ دَپُس، سٔمبرِتھ مےٚ أنۍ مَے داغدار، سٔمبرِتھ مےٚ أنۍ مَے داغ، بڑِ بڑِ سٔمبرِتھ مےٚ أنۍ یو داغ، سٔمبرِتھ مےٚ أنۍ مَے داغدار۔ سٔمبرِتھ مےٚ أنۍ مَے داغ، یِم ہیٚتھ کران چھُسَے زار، یِم ہیٚتھ کران چھُسَے زار، یِم ہیٚتھ کران چھُسَے زار۔ ہے از ییٚلہِ گژھٮ۪م دستخط، عرض ییٚلہِ گژھٮ۪م دستخط، نبیو ژےٚ چھی، یا نبیو ژےٚ چھِیو از سون۔ اے ننہِ وال گژھٮ۪م درشُن مےٚ دیُن نبی۔ نبیو ژےٚ چھِیو از سون۔ سون۔ دوٚپُس، وۄتلٕے مےٚ کوٚرمُت حضوٗر چھُم، وۄتلٕے مےٚ کوٚرمُت حضوٗر۔ وٕچھکھ نا مےٚ چون حلول چھُم، وٕچھکھ نا مےٚ چون۔ یو ہاوتہٕ مےٚ اَژ رخسار پنُن۔ رخسار پنُن۔ نبیو ژےٚ چھِیو از سون یُن۔ نبی۔ ولس وۄتھرٲے وطن بہٕ زُو پنُن وطن۔ یا نبیو ژےٚ چھِیو از سون۔ نبیو ژےٚ چھی۔ دوٚپُس عاشقن اَسہِ چھِ یِہوٚے تمنا۔ عاشقن اَسہِ چھِ یِہوٚے تمنا۔ یِکھ نا ژٕ سونُے اکھ شبا، یِکھ نا ژٕ سونُے اکھ شبا۔ یا یِکھ نا ژٕ سونُے اکھ شبا۔ دل گژھن درمان مےٚ دیُن۔ نبیو ژےٚ چھِیو از سون۔ یا وۄتھرٲے وطن بہٕ زُو پنُن وۄتھرٲے وطن بہٕ زُو۔ یا نبیو ژےٚ چھِیو از سون۔ نبیو ژےٚ چھی۔ یا ننہِ وال گژھٮ۪م درشُن مےٚ دیُن۔ ژےٚ چھی از سون یُن۔ نبیو ژےٚ چھی از سون یُن۔ ینہٕ ترٛٲو مےٚ غلٲمی تنہٕ گٔے مےٚ بدنٲمی۔ خدایا کر دٲدۍ لدن دادن دوا۔ از قرض دارن قرضس ادا۔ از مرض دارن مرضن شفا۔ یِم یور اُمید سان یِوان تِہنٛدۍ نیک حاجات کر روا۔ یا اللہ، آمین۔ دوٗر نزدیٖک پٮ۪ٹھ یِم یور آے تِہنٛدۍ خانہٕ تھاو آباد۔ یا اللہ، آمین۔ یہِ جماعت تھاوُن آباد۔ یا اللہ، آمین۔ از کر سٲنِس منٛگنس اجابت۔ یا اللہ، آمین۔ یِم پرُس یِمن دۄہن پٮ۪ٹھ ٲسۍ، از چھِ قبرِ اندر، تِمن کر مغفرت۔ یا اللہ، آمین۔ یِمن مول موج درٛامُت، تِمن مغفرت۔ یا اللہ، آمین۔ یِمن زِندٕ چھِ، تِمن تھاو سلام۔ یا اللہ۔ از کر میانٮ۪ن ارواحن تہِ مغفرت۔ یا اللہ۔ سانٮ۪ن چشمن کر حیا عطا۔ یا اللہ۔ سانٮ۪ن دلن کر سکون عطا۔ یا اللہ۔ کر شہدائے کشمیرن مغفرت۔ یا اللہ۔ تِمن کر دورگہِ عالم جاے۔ یا اللہ۔ اسہِ کر دِ دُشوے عالم جاے۔ یا اللہ۔ ییٚلہِ تیٚلہِ زِبا ایمان۔ یا اللہ۔ یہِ کلمہِ اول تھٲوۍزِ در زبان، لا الہ الا اللہ محمد رسول اللہ صلی اللہ صلی اللہ تعالی علیہ وعلی آلہ وصحبہ اجمعین۔ محترم لوکو، واجب الاحترام، ذی عزت میرے بزرگ دوستو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ جزاکم اللہ واحسن الجزا۔ اللہ تعالیٰ ہس کُن چھُ لاکھ لاکھ حمد و ثنا۔ أمۍ پروردگار عالمینن أسۍ کٔڑۍ یِمو گرو اندر تہٕ دیُتُن یتھ پاک گرس منٛز جمع گژھنُک توفیق۔ تٔمِس پتہٕ چھےٚ تعریف لایق ذات، سۄ ذاتِ پاکہِ جناب محمد رسول اللہ۔ رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ سٕنٛدِ موٗجوٗب کائناتٕکۍ خداین یہِ بزم سجو۔ نعت خوان چھُ لیکھٲنی نعتن اندر، نہ آسہِ ہے آسمان تہٕ نہ آسہِ ہے زمین، یہِ ہے نہٕ عالمس رسول کریم۔ مےٚ کٔر تۄہہِ برونٛہہ کَنہِ اکھ آیات تلاوت، سورہ توبہ، آیات نمبر 40۔ اللہ تعالیٰ چھُ فرماوان، اذ یقول لصاحبہ، اے نبی صلی اللہ علیہ وسلم، ییٚلہِ تُہۍ ژٕ یار زٕ ٲسِو، ییٚلہِ تُہۍ، اذ یقول لصاحبہ، ٲسِو نا تُہۍ یار زٕ، لا تحزن، ژےٚ ووٚنُتھ نا یارس مہ کھوژ، ان اللہ معنا، اسہِ سۭتۍ چھُ ترٛیٚیِم ذاتِ پاک حضرت اللہ۔ رب چھُ پانے ونان رسول کائنات سٕنٛدِس یارس صاحب۔ یہِ صاحب اوس یارِ غار، ییٚمِس ناو چھُ ابو بکر صدیق۔ صدیق رضی اللہ تعالیٰ عنہ۔ غارس منٛز ووٚن ابو بکر صدیقن ٹٲٹھِس نبیَس، ہورٕ کیٛاہ آیس کٲفر؟ ووٚننس، لا تحزن، ان اللہ معنا۔ مہ کھوژ یارا، اسہِ سۭتۍ چھُ ترٛیٚیِم ذاتِ پاک حضرت اللہ۔ بہرحال ییٚلہِ کائناتس آو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن اوس باب صٲب تہِ درٛامُت ییٚمہِ دُنیا۔ پتہٕ ییٚلہِ ماجہِ نِش روٗد کینٛژھس ٹایمس، کوٚر ییٚمہِ دُنیا ماجہِ تہِ انتقال۔ تَمہِ پتہٕ کوٚر بٕڈببس نِش حوالہٕ، تٔمۍ تہِ کوٚر انتقال۔ گوٚو یتیٖمی ہٕنٛز زندگی چھُ گُزاران جناب محمد۔ مےٚ ہسا ترٛوو مکہ أتی، بہٕ ووتُس کوٚت؟ مدینہ۔ یہِ چھُ میون موضوع۔ رسول کائناتن کتہِ ووٚن أمِس یارس مہ کھوژ، اسہِ سۭتۍ چھُ ترٛیٚیِم سۭتۍ ذاتِ پاکہِ حضرت۔ This is the struggle of Prophet Muhammad sallallahu alaihi wasallam. This is the seerah of Prophet Muhammad sallallahu alaihi wasallam. ییٚلہِ تُہۍ سیٖرت پٔرِو، سیٖرت، nobody can stop your tears. کٕہٕنۍ تہِ اِنسان چھُنہٕ سُہ یُس تۄہہِ أچھ رُکایہِ۔ کۭژاہ سختی تُج ییٚمہِ دیٖنہٕ باپتھ جناب محمد۔ رسول کائنات آو، درٛاو مکہ، کوٚت ووت؟ مدینہ۔ أمۍ ووٚن پننِس یارِ غارس ابو بکر صدیقس، یارا تیار ہا روٗزِو، مےٚ چھُ مکہ ترٛاوُن تہٕ کوٚت چھُ واتُن؟ فرماوان، أسۍ چھِ گرے، عائشہ صدیقہ رضی اللہ تعالیٰ عنہا چھِ گرے، بیٚیہِ چھِ گرِ ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ دۄہلہِ اوس نہٕ زٕہٕنۍ تہِ رسول کائنات سون یِوان، کیازِ اَتہِ اوس واریاہ گرم آسان، 52، 54 ڈگری۔ فرمان، أسۍ چھِ وٕچھان دۄہلہِ آو محمد۔ نبیَن ووٚن، یارا، ژٕ چھُکھا تیار گوٚمُت؟ دوٚپنَس، بہٕ حظ چھُس تَتے پٮ۪ٹھ تیار، ییٚلہِ تُہۍ ؤنِو تیار ٲسۍ۔ یارِ غار تُلُن سۭتی، راتھ کٔڑٕکھ گرِ جناب محمد۔ اگر تُہۍ پٔتِم تہِ برونٛہہ برونٛہہ کھٔسِو، اللہ تعالیٰ تھٲیِو تۄہہِ تہِ سلامت۔ کھٔسِو صف کٔرِو برابر برونٛہہ۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ دل پھلین خداے بوزِ ارشاد مولا کرن، خداے بوزِ۔ اللہ صلی اللہ علیہ رسول اللہ وسلم حبیب اللہ۔ اذ یقول لصاحبہ، نبی ییٚلہِ تُہۍ یار زِ غارس منٛز ٲسِو، ژےٚ ووٚنُتھ أمِس یارس مہ کھوژ، اَسہِ سۭتۍ چھُ ترٛیٚیِم ذاتِ پاکہِ حضرت اللہ۔ ییٚلہِ أمِس ووٚنُتھ یارِ غارس تیار روزِ، فرمایہِ راتھ کٔڑ رسول کائناتن پننہِ گرِ، مگر یِمو ابو لہب سٕنٛدِس فوجس لوٚگ پَے نبیَس چھُ مکہ ترٛاوُن، أمِس چھُ مدیٖنہٕ واتُن۔ أمۍ ووٚن پننٮ۪ن ساتھین، أزی چھو راتھ غنیمت، آز ترٛٲوزیو نہٕ مکہ منٛز یہِ نعوذ باللہ زِندٕ، یہِ مارون أسۍ، یہِ کرون شہیٖد أسۍ مکسٕے منٛز۔ یِم یار آیہِ ابو لہب، یِمو کٔر کورِنگ، یِمو کوٚر گیراو رسول کائنات سٕنٛدِس مکانس۔ ابو بکر صدیق چھُ أنٛدرٕ وَنان، میانہِ نبی، بہٕ لگے بلاے، نیٚبرٕ چھُ فوج آمُت، أسۍ کپٲرۍ نیرو میانہِ نبی؟ فرمان نبی پاکن تُجہِ سیٚکہِ موٹھا۔ قرآن چھُ وَنان، ثم، قرآن چھُ وَنان، اذ رمیت ولکن اللہ رمی۔ نبیَن تُجہِ سیٚکہِ موٹھ، لگاوُن یِمنٕے کٲفرن۔ فرمان، فی کٲنٛسہِ گٔے اکھ اکھ سیٚکہِ دانہٕ أچھن منٛز، یِمن گٔے لایٹٕے، مٔنٛزۍ باگ درٛاو یِمن محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ بستر مبارکس منٛز آرام اوس رسول کائنات ترٲوِتھ، اتھ منٛز تھووُکھ اتھ شاہِ ولایت۔ دوٚپنس، شاہِ ولایت، راتس ترٲوزِ آرام، صبحٲے وٲتۍ زِ ڈاوُن ٹاوُن مدینہ۔ اے میانہِ نبی، بلاے لٔگۍ نہٕ یہِ جماعت، شاہِ ولایت تہِ نیٖزم پانس سۭتۍ۔ دوٚپُن، یِمو کٲفرو اوس مےٚ اتھ امانت تھوومُت۔ مےٚ دوٚپ، شاہِ ولایت، یہِ دیٖزِ یِمن صبحس واپس، ژٕ تہِ وٲتۍ زِ ڈاوُن ٹاوُن۔ کوٚت؟ ییٚلہِ یارِ غار درٛاو، ییٚلہِ ابو بکر صدیق درٛاو، صبح ییٚلہِ آے یِم چھِ دروازس دگان یِم کٲفِر، اتہِ ییٚلہِ دروازٕ پھُٹرووُکھ، أنٛدرٕ کنہِ چھُ آرام ترٛٲیِتھ شاہِ ولایت حضرت علی۔ یِم چھِ ونان أمِس، کتہِ تھوٚوتھ نبی؟ دوٚپنس، سُہ درٛاو، تۄہہِ ووٚنوٕ اتہِ۔ ییٚلہِ رسول کائنات درٛاے، بہٕ چھکار اکھ، ہاے صٲب آسہِ پَے، یار عمرہ کرن والٮ۪ن آسہِ پَے، تتھ غارس منٛز ییٚلہِ آز چھُ پٮ۪وان اژُن، کمرس چھِ پٮ۪وان بۄکھ کرٕنۍ، ہتا تتھ چھُ پٮ۪وان نٔمِتھ اژُن۔ ییٚلہِ نبی ووت تتھ غارس منٛز، ابو بکر صدیقن ووٚننس، بہٕ لگے بلاے میانہِ نبی، گۄڈٕ تھٲیتو نیٚبرٕ کنہِ قرار، بہٕ وٕچھٕ أنٛدرٕ کنہِ ما چھُ کانٛہہ جانورا یُس تۄہہِ ایٖذا واتنایو۔ فرمان، أنٛدرٕ کنہِ چھِ غارس منٛز زدٕ گٔمٕتۍ۔ ابو بکر صدیق چھُ پنُن یہِ لباس ژٹان تہٕ یِمن زدن کران۔ مگر اتھ غارس منٛز چھُ اکھ جانور، اتہِ روٗدۍ زٕے یِم سوراخ یلہٕ۔ ابو بکر صدیقن دوٚپ نبیَس، اجازت، أژِو اندر یا رسول اللہ، أژِو اندر میانہِ نبی۔ ییٚلہِ اندر ژاو محمد رسول اللہ، یہِ غارن ترٛوو یِمن زدن پٮ۪ٹھ پاے، کۄچھِ منٛز ترٛوونس آرام محمد رسول اللہ۔ یٔڈ بٔرِتھ چھُ دیٖدار کران ابو بکر صدیق۔ ترٛیٚیِم ما اوسُس اتہِ کانٛہہ میانیو جوانو؟ نبی چھُ یورٕ وٕچھان، ابو بکر چھُ یورٕ وٕچھان رویس۔ فرمان، تانۍ آو امہِ زدٕ منٛز سرٕپھ نیٖرِتھ۔ یہِ چھُ زیٖر زیٖر دِوان ابو بکر سٕنٛدٮ۪ن پاین۔ عٲلِم چھِ لیکھان، یہِ اوس حضرت عیسیٰ سٕنٛدِ دورٕ منٛز یہِ سرٕپھ آمُت۔ عیسیٰ ہن کوٚرُن سوال، مےٚ وَن تہٕ نبی کتہِ یی ٲخری نبی؟ مےٚ چھُ تٔمۍ سُنٛد دیٖدار کرُن۔ عیسیٰ چھُس ونان، سرپھا صاحب، أسۍ یِم مکہٕ تہٕ بیٚیہِ مدینہ۔ سرپھن دوٚپ پننہِ جایہِ، اگر بہٕ مکہٕ وسہٕ تتہِ کھوژن مےٚ لوٗکھ، اگر بہٕ مدینہ وسہٕ تتہِ کھوژن مےٚ لوٗکھ۔ دوٚپنس، سا روزی غارس منٛز 3 دۄہن تہٕ 3 راتن۔ أمۍ دوٚپ، پانا وقت چھُ غنیٖمت، بہٕ روزٕ أتھۍ غارس منٛز، بہٕ تہِ کرٕ دیٖدار محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ سرٕپھ ٹوٹھ ٹوٹھ دِوان سیدنا ابو بکر۔ اے، یہِ تہِ ما چھُ بے وفا، یہِ سرٕپھ، یہِ چھُنہ محبتُک، یہِ چھُنہ دیٖدار کرنہِ آمُت۔ فرماے، أمۍ ییٚلہِ زیٖر زیٖر دِژ، تَلہٕ چھُنہٕ پَیی تھوٚد وۄتھان۔ أمۍ تُج ٹوٚپھ، زہر گوٚو سیدنا ابو بکر صدیق سٕنٛدِس جسمس۔ یارِ غارس ووٚتھ چشمو کِنۍ اوٚش، بۄنہٕ کنہِ پیوٚو رویہِ رسولس پٮ۪ٹھ، بۄنہٕ کنہِ پیوٚو محمد رسول اللہس پٮ۪ٹھ۔ نبیَن فرموو، یارس، یارا بیٚنہِ ہُنٛد چھُیا پھیران، یارا ماجہِ ہُنٛد چھُیا پھیران، یارا کورِ اسما ہُنٛد چھُیا پھیران، یارا تٔمِس غلام سُنٛد چھُیا پھیران، یارا نیٚچوِ سُنٛد چھُیا پھیران۔ دوٚپنس، میٲنۍ جوٲنی تہِ ژےٚ پٮ۪ٹھ قربان ٹاٹھہِ نبی، مےٚ عیال تہِ چانے وتہِ منٛز کوٚڑ، تیٚلہِ کیٛاہ چھُکھ اوٚشاران؟ دوٚپنس، سرپھن دِژ تم تلہٕ زیٖر ٹوٚپھ، یِہوٚے زہر پھہلیوم سٲرسٕے جسمس میانہِ نبی۔ نبیَن دوٚپنس، یارا کڑ یہِ پاے یُکُن۔ فرمان، لاب تُجِن تہٕ تٔتی مۄلُن، نہ چھُ ٹوٚپھٕے تہٕ نہ چھُ زہرٕے أنٛدرٕ جسمس سیدنا ابو بکر۔ Who is the good person? ییٚتٮ۪ن ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ ییٚلہِ زہر لاب سۭتۍ درٛاو، مگر أمِس ٲس اور کھٮ۪ن سوزان حضرت اسما رضی اللہ تعالیٰ عنہ، سۄ ٲس ابو بکر صدیقس دوٚیِم کوٗر۔ ابو لہبن وُچھ یہِ کھٮ۪ن ساران، دوٚپنس، ژےٚ ٲسی پَے کتہِ چھُ محمد رسول اللہ؟ یہِ کتہِ وَنہِ اَسہِ یۄس صدیق سٕنٛز کوٗر؟ ابو لہبن تُل تھپیر تہٕ لویُن رویس ابو بکر صدیق سٕنٛز کورِ۔ ییٚلہِ بیٚکہِ ساتہٕ کھٮ۪ن ہٮ۪تھ آیہِ، اَتہِ وُچھ رسوٗلِ کائناتن، دوٚپنس، اسما، کٔمۍ لوینے؟ دوٚپنس، مےٚ حض لوے ابو لہبن۔ رسوٗلِ کائناتن فرموو ابو بکر صدیقس، ژےٚ دیُتُتھ میانہِ باپتھ عیال تہِ، پنُن پان تہِ دیُتُتھ یتھ غارس منٛز۔ ابو بکر صدیق چھُ أتی غارس منٛز، غارس ژاو گۄڈٕنیتھ صفٲیی کرنہِ ابو بکر صدیق۔ یہِ چھُ ٹٲٹھِس نبیَس ونان، نبی، مےٚ لٔج ترٛیش۔ ییٚلہِ کہِ یارس چھِ پَیی غارس منٛز چھَنہٕ ترٛیشی، ییٚلہِ کہِ یارس چھِ پَیی غارس منٛز چھُنہٕ آبٕے۔ دوٚپنس، نبی، مےٚ لٔج ترٛیش۔ نبی چھُس ونان، نیر یور، کیٛاہ چھے ترٛیش ژےٚ؟ ییٚلہِ ترٛیش چیٚنہِ گوٚو، اورٕ آو واپس، دوٚپنس، یارا، کیُتھ مزٕ ترٛیشہِ؟ دوٚپنس، یہِ حض دۄدٕ کھۄتہٕ سفید۔ مدیٖنہٕ کٮ۪ن والٮ۪ن لٔج پَے، یور چھُ محمد رسول اللہ۔ مدیٖنہٕ کٮ۪ن یارن لٔج یور چھُ ییٚلہِ یِمن ونو مدیٖنہٕ کیو آو ہا محمد رسول اللہ۔ دپان، یِنہٕ دِس، یِنہٕ دِس۔ یِمو مکہٕ والیو دیُتہوس ایذا، ول مدیٖنس منٛز کرِ آرام محمد رسول اللہ صلی اللہ علیہ وسلم۔ مکہٕ تراوان تراوان تہِ دِژ رسوٗلِ کائناتن مکس نظر۔ دوٚپنس، بہٕ تراوہتھ نہٕ ژٕ کِہیٖنۍ، مگر یِمو لُکو واتنوو مےٚ ییٚتہِ مدیٖنس منٛز۔ ووٚن رسوٗلِ کائناتن، او اشد، خدایا، مےٚ کٔرزِ مکہٕ کھۄتہٕ زیادٕ محبت مدیٖنہٕ۔ لیکن مدیٖنٕکۍ لوٗکھ چھِ نیران، یِم چھِ پہاڑس پٮ۪ٹھ تھدرس وٕچھان، اورٕ یی محمد رسول اللہ۔ اکھ دۄہ تہِ گوٚو، شام تہِ گوٚو، نبی چھُ وُنہِ، یِم درٛاے بیٚیہِ واپس۔ ییٚلہِ ییٚتہِ مہرازس چھُ آسان یُن، اورٕ چھُ مہراز لیٹ یِوان، اتہِ چھِ یِم شُرۍ روزان توتہِ پرٛاران پرٛاران، بٔڑۍ۔ اگر گرے چھِ نیران، میانہِ جوانا، یِم مدیٖنٕکۍ چھِ یِتھے کٔنۍ حال۔ مدیٖنہٕ کٮ۪ن گوٚو گۄڈٕنیُک دۄہ تہِ پیاران، اورٕ آو نہٕ نبی کِہیٖنۍ۔ دوٚیِم دۄہ تہِ چھِ پیاران، اورٕ آو نہٕ نبی کِہیٖنۍ۔ ترٛیٚیِم دۄہ چھےٚ مدیٖنہٕ چہِ کورِ روزمٕژ أتی۔ یِمو دوٚپ پننٮ۪ن مالٮ۪ن، اگر تُہۍ نیٖرِو، آز نیرو نہٕ أسۍ کینٛہہ۔ فرمان تانۍ ٲس اَتھ پہاڑی وادیَس ژھٕنان، اورٕ وٕچھُکھ سرِ مُبارک کھسان محمد۔ رسول اللہ صلی اللہ علیہ وسلم۔ یِمو دِژ کرٛیکھ، یِمو کوریو، دوٚپُکھ، طلع البدر علینا من ثنیات الوداع، وجب الشکر علینا ما دعا للہ داع۔ مدیٖنہٕ کیو نیٖرِو نٮ۪بر، نیٖرِو نٮ۪بر۔ آز آو محمد رسول اللہ، آز آو کائناتُک نبی۔ مگر یِم مدیٖنٕکۍ چھِ لژھلہِ سۭتۍ دِوان، یِم مدیٖنٕکۍ چھِ پنُن گرٕ سجاوان۔ حضرت ابو ایوب انصاری رضی اللہ تعالیٰ عنہ، یہِ چھُ پننہِ گرِ خاتوٗن، پننہِ گرٕ واجنہِ وٕچھان مکانس صفٲیی کران۔ دوٚپنس، میٲنۍ خاندارِنۍ، ژٕ کیازِ مکانس ڈُوان؟ دوٚپنس، یورٕ چھُ یہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپنس، ژےٚ چھے نا پتہ أسۍ کۭتیاہ غریٖب چھِ؟ ژےٚ چھے نا پتہ اَسہِ نَے مالٕے چھُنہٕ؟ یِمے ییٚتہِ مدیٖنس منٛز أمیٖر چھِ واریاہ۔ ساری اوٚنٛدُے۔ أمۍ خاتوٗن ووٚننس، اے ابو ایوب انصاری، سُہ نبی چھُنہٕ مالس وٕچھان، سُہ چھُ دِلس وٕچھان۔ فرموو، ییٚلہِ مدیٖنس منٛز ووت محمد رسول اللہ۔ اے اوٗنٹنہِ چھُ تھپھ کٔرِتھ رسوٗلِ کائناتس آے، اوٗنٹنہِ ترٛٲیِو ہانکل یَلہٕ میانہِ نبی۔ کیازِ اگر تُہۍ پانے بِہِو کُنہِ جایہِ، اتہِ ما گژھِ أڑۍ یار ناراض؟ فرمان تاریخ چھےٚ، سیٖرت چھِ وُنہِ تہِ گواہ۔ یہِ اوٗنٹنۍ بیٖٹھ تٔتی، تٔتی، ییٚتَس حضرت ایوب انصاری رضی اللہ تعالیٰ عنہ سٕنٛز خاندارِنۍ مکانس ٲس ڈُوان۔ أمۍ تھوٚو أتی تشریٖف۔ بۄن ووٚتھ محمد رسول اللہ۔ تانۍ ترٛٲوٕن کھووُر کُن نظر۔ اتہِ اوس زٔمیٖن حصہ، یہِ آو زیادَے پسنٛد جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ ووٚن یارِ غارس ابو بکر صدیقس، یو میانہِ یارا، یہِ زٔمیٖن کوٚت؟ اتہِ کوٚرُکھ معلوٗم، دوٚپُکھ، یہِ زٔمیٖن حصہ چھُ تِہُنٛدُے۔ تِم چھِ زٕ بچہٕ، تِم چھِ یتیٖم میانہِ نبی۔ تٔمِس چھُ أکِس ناو سائل، بیٚکِس چھُ ناو سہیل۔ دوٚپُکھ، تَلا یِم أنِو بُلٲوِتھ، یِم کٕہٕنٛدِ نگرٲنی منٛز چھِ؟ دوٚپُکھ، یِمن حض چھُ پِتُر آز رچھان۔ تانۍ ییٚلہِ پِتُر اوٚنُکھ بُلٲوِتھ، تٔمِس اوس پِترس، ییٚلہِ پِتُر اوٚنُکھ بُلٲوِتھ، سعد بن زرارہ چھُ أمِس ناو۔ دوٚپُس، اے سعد، تَلا تِمن بچن دپ، یہِ زٔمیٖن مہ کٕنِو، اتہِ چھُ رسوٗلِ کائناتس مسجدِ نبی بناوُن۔ فرمان ییٚلہِ سعد گرٕ گوٚو، أمۍ ووٚن یِمن بچن، دوٚپنکھ، تُہۍ مہ کٕنِو یہِ زٔمیٖن۔ یِمو ووٚنُس، اورٕ ژےٚ نَے زٕہٕنۍ ووٚنُتھ، آز کیٛاہ چھُکھ ژٕ وَنان؟ مگر یہِ چھُنہٕ یِمن وَنان، اَتھ چھُ ژھانٛڈان محمد۔ یِمو وۄنۍ کوٚر مجبوٗر، دوٚپُس، أسۍ دِموے نہٕ توٚتام ژےٚ یہِ کٕننہٕ کِہیٖنۍ، یوٚتام نہٕ ژٕ وَنکھ اَسہِ یہِ وجہ کیٛاہ چھُ۔ دوٚپنَس، یورٕ آو محمد رسول اللہ، تٔمِس ہا پیٚیہِ تُہٕنٛدِس زٔمیٖنَس پٮ۪ٹھ نظر، تٔمِس ہا گوٚو تُہُنٛد زٔمیٖن پسنٛد۔ دوٚپنَس، اَدٕ یہِ شیٚچھ کیٛازِ أنِتھ ژےٚ یور؟ اگر نبیَس سون زٔمیٖن گوٚو پسنٛد، تٔتی دیٖزِ رسوٗلِ کائناتَس زٔمیٖن۔ سٲنۍ جوٲنی تہِ لٔج رسوٗلِ کائناتَس پتہٕ قربان۔ یہِ یار گوٚو أمِس نبیَس، تِمو حض دوٚپُے، اَسہِ دیُتُے مُفتٕے۔ نبیَن دوٚپنَکھ، نہ، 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 اَتھ رَٹہِ نہٕ مُفتٕے محمد۔ کیٛازِ تِم بچہٕ زٕ چھِ یتیٖم، یتیٖم اوس پانہٕ محمد رسول اللہ۔ تانۍ ییٚلہِ تِم بچہٕ زٕ دربارس منٛز، اَتھ زٔمیٖنَس گوٚو قۭمَتھ۔ نبیَس چھُنہٕ پننہِ جایہِ مالٕے، أمۍ ترٛٲو نظر سیدنا ابو بکر صدیق۔ رسول کائناتن فرمان، تِتھ کٔنۍ اوس ابو بکر صدیق سُنٛد مال خرچاوان، زن اوس أمِس پننُے مال۔ یِتھ کٔنۍ ییٚتہِ چھُ یار کانٛہہ دپان یارس، بر ژٕ، یہِ چھُ زن چھُ یہِ میونُے، ژےٚ دیُتُتھ، یہِ گوٚو میونُے دیُتمُت۔ فرمان رسول کائنات چھُ ترٛاوان نظر سیدنا ابو بکر صدیق۔ اتہِ چھُس ابو بکر صدیق ونان، بہٕ لگے بلاے میانہِ نبی، مےٚ چھُ گرِ مال اوٚنمُت، اَمے خٲطرٕ وتہِ ما لگہِ ضوٚرتھ، دِ ہے زٔمیٖن مال دِ ابو بکر صدیق۔ فرمان اتھ منٛز ٲسۍ کھٔزٕر کُلۍ، یِم لٲگِکھ ژٹٕنۍ، تانۍ گٔے اتہِ مسجد نبی تعمیٖر، مگر رسول کائنات اوس پانے کنہِ ساران اتھ مسجد خٲطرٕ۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ ییٚلہِ غارس منٛز اوس، یِم کٲفِر وٲتۍ اتھ نزدیٖک۔ ابو بکر صدیقس پیٚیہِ یِمن کھۄرن پٮ۪ٹھ نظر۔ دوٚپنس، ٹاٹھہِ نبی، ہۄ کیٛاہ آے؟ فرماوُن، اذ یقول لصاحبہ، نبی چھُ ونان أمِس یارس، مہ کھوژ۔ ان اللہ، لا تحزن، مہ کھوژ ابو بکر صدیق۔ اَسہِ سۭتۍ چھُ ترٛیٚیِم ذاتِ پاکہِ حضرتِ۔ غارس منٛز گُزٲرِکھ ترٛےٚ دۄہ تہٕ ترٛےٚ رات سیدنا ابوبکر صدیق۔ سۭتۍ اوسُس محمد۔ أمی یوت نہٕ کِہیٖنۍ، أمی پنُن عیال تہِ دیُت۔ حافظ ابن کثیر چھُ سورہ نوٗرس گۄڈنِکۍ پٮ۪ٹھ 10 آیتن تفسیٖر لیکھان۔ ابوبکر صدیق سٕنٛز کورِ پیٚیہِ تہمت تُل، تہمت تُل لگا لٲجس حضرت عائشہ رضی اللہ تعالیٰ۔ ییٚلہِ نِکھن منٛز ٲس رسوٗلِ کائنات، نبی ییٚلہِ کٲنٛسہِ تُہۍ یتھ اوس نا نیران جنگس، فرمان رسوٗلِ کائنات اوس أکِس أکِس گرٕ واجنہِ سۭتۍ نِوان، مگر یہِ اوس یِمن چیٖرِ ترٛاوان۔ اَمہِ دۄہ چھِ چیٖر آمٕژ سیدِ حضرت عائشہ رضی اللہ تعالیٰ۔ یورٕ گٔژھِتھ سورہ نوٗر مُترٲوۍزیو، حافظ ابن کثیر سُنٛد یِمے الفاظ لیکھزیو تتھ۔ اَمہِ دۄہ چھِ چیٖر آمٕژ حضرت عائشہ رضی اللہ تعالیٰ عنہس۔ مگر نبی اوس أکِس یارس دپان، یارا، ییٚتہِ أسۍ بیٚہمو نا، ژٕ ٲسۍ زِ پتہٕ پتہٕ اَسہِ پکان، ژٕ ٲسۍ زِ نظر دِوان، اَسہِ ما پیوٚو کینٛہہ، سُہ چیٖز ٲسۍ زِ۔ اَمہِ دۄہ تھٲوٕکھ ذِمہٕ دٲری حضرت صفوان رضی اللہ تعالیٰ عنہس۔ لیکن عائشہ چھےٚ سۭتۍ تُلٕنۍ جنگس منٛز۔ ییٚلہِ جنگس منٛز واتنووُکھ، فرمان ییٚلہِ، مگر یہِ گٔے پننہِ بیٚنہِ حضرت اسماہس، دوٚپنس، مےٚ چھُ آز نبیَس سۭتۍ گژھُن، چھُنا سوال یہِ پنُن ہار دِکھ، آز نِمہٕ بہٕ، مےٚ چھُ گژھُن سۭتۍ محمد۔ ییٚلہِ یِم جنگس منٛز چھِ نیران، أکِس جایہِ چھِ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا زاپان پٮ۪ٹھ بۄن وسان۔ یِم زاپانس تلہٕ ٲسۍ، یِم دپان، اسہِ چھُنہٕ وزنٕے باسان، سیدنا عائشہ صدیقس کوتاہ وزن اوس۔ ییٚلہِ بۄن گٔے، فرمان، ییٚلہِ وۄنۍ أکِس جایہِ ؤژھ بۄن، پتہٕ پتہٕ چھِکھ یارس تھٲومٕژ ذِمہٕ دٲری حضرت صفوانس، ژٕ ٲسۍ زِ اسہِ پتہٕ پتہٕ پکان۔ عائشہ صدیقہ فرمان، مےٚ چھُ چون یار صفوان تہِ پاک۔ یِمو چھُنہٕ کِہیٖنۍ غلط کوٚرمُت کِہیٖنۍ۔ قرآن چھُ أمِس پٲکی ہُنٛد یہِ دِوان۔ تَوَے رسوٗلِ کائنات صلی اللہ علیہ وسلم یہِ یارِ غار سۭتۍ تہٕ سۭتۍ۔ گاہے دیُتنَس مال، گاہے عیال تہِ سۭتۍ۔ اَکہِ ساتہٕ ووٚننَس، مال دِیِو۔ أمۍ چھُ پَنُن گَریُک جاڈوٗ تہِ سۭتۍ اوٚنمُت۔ أمۍ چھِ سٲری لباس کٔڑمٕتۍ۔ تہٕ أمۍ چھُ فرمان، أمۍ چھِ بۄہرِ لٲجمٕژ۔ ربن دوٚپ فرشتن، آز کٔڑِو لباس نٮ۪بر۔ آز چھُ یار سٕنٛدۍ یارن لوگمُت بۄہرِ، تُہۍ تہِ لٲگِو یِہوٚے لباس۔ اللہ تعالیٰ دِیِن وننہٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیق۔ سون موضوع اوس یِہوٚے، اذ یقول لصاحبہ، ییٚلہِ یِم یار زٕ غارس منٛز روٗدۍ، یہِ ابوبکر صدیق کھوٚت اَتہِ۔ پتہٕ ووٚنُس نبیَن، مہ کھوژ، لا تحزن، اَسہِ سۭتۍ چھُ ترٛیٚیِم ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ اللہ تعالیٰ دِیِن وننہٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیق۔ تُہنٛدِس مولوی صٲبس چھُ تعزیت ووتمُت، تٔمۍ دیُت تٔمۍ نَیہِ پٔرۍزیو کلمات۔ فعلن ذکر لا الہ الا اللہ، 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 لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ خدایا، آز کر دٲدۍ لدن دادٮ۪ن دوا۔ یا اللہ، آمین۔ آز کر قرض دارن قرضس ادا۔ یا آمین۔ آز کر مرض دارن مرضن شفا۔ آمین، میانہِ جماعت کٮ۪ن بیمارن شفا۔ آمین، خدایا، یِم دوٗر نزدیٖک یور آمٕتۍ، خدایا، تِہنٛدۍ حاجت کر روا۔ یا اللہ، آمین۔ یِم جماعتٕکۍ نیک حاجات کر روا۔ آمین۔ آز سٲنِس منٛگنس اجابت۔ آمین۔ آز سٲنِس منٛگنس اجابت۔ خدایا، سانٮ۪ن چشمن کر حیا عطا۔ یا اللہ۔ سانٮ۪ن دِلن کر سکوٗن عطا۔ آز کورِ مالٮ۪ن یٲری۔ بے روزگارن سوز رُت روزگار۔ بے ہدایتن کر ہدایت۔ سٲنِس منٛگنس کر اجابت۔ سٲنِس منٛگنس کر اجابت۔ خدایا، آز سانٮ۪ن ارواحن کر مغفرت۔ یِم پرُس ٲسۍ آز چھِ قبرن اندر، تِمن مغفرت۔ جماعت کٮ۪ن ارواحن مغفرت۔ آز میانٮ۪ن ارواحن مغفرت۔ شہدائے کشمیرن مغفرت۔ کر دورکُے عالم جار۔ اَسہِ کٔرۍزِ دُشوَے عالم جار۔ یِم تھٲیزِ با ایمان۔ کلمہ اول تھٲیزِ در زبان لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وآلہ وصحبہ اجمعین۔ السلام علیکم۔ صلى الله عليك يا رسول الله. سلام عليك يا حبيب الله. قرآن سوزنَے عربی زبانی۔ یا محمد زندگانی، اللہ صلی علیک یا رسول اللہ۔ سلام علیک یا حبیب اللہ۔ یا محمد۔ رسول اللہ۔ نبی صٲب یور چھُ آمُت، یار ہٮ۪تھ چھُ آمُت۔ بوٗزمُت تَتہِ چھُ درٛامُت، صلوات اللہ علیک۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات۔ اے خدا کے لاڈلے پیارے رسول، یہ سلام عاجزانہ کر قبول۔ یہ سلام عاجزانہ کر قبول۔ خدایا کر دٲلدن دادن داد۔ آمین۔ قرض دارن قرضس ادا۔ آمین۔ مرض دارن مرضن شفا۔ آمین۔ قرض دارن ہٕنٛز جماعت آز کر سٲنِس قرضس ادا۔ آمین۔ کورِ مالٮ۪ن ہٕنٛز جماعت آز کورِ مالٮ۪ن دستگیری۔ یتھ جماعتس کر دستگیری۔ دوٗرٕ پٮ۪ٹھ یور یِوان تہِ نیک حاجات روا، نیک مقاصد روا۔ ییٚمہِ مسجد آباد تھاو، تِہنٛدِ خانہٕ تھاو آباد۔ ییٚمہِ لول برن تِہنٛدِس عیالس بر لول۔ آسانس منس اجابت۔ آمین کرن والٮ۪ن ہُنٛد آمین قبول۔ کرن والٮ۪ن ہُنٛد پرُن قبول۔ خدایا سٲنِس منس کر اجابت، سٲنِس پرنس کر اجابت۔ بے اولادن اولاد، اولاد دِتھ پریشان تِمن سوز رٕتۍ اولاد۔ بے کارن رُت کار، بے روزگارن رُت روزگار، جوانن سوز رُت روزگار، تِمن سوز بچہِ، تِمن کر برکت عطا۔ خدا یِم بے روزگار تِمن سوز رُت روزگار، بے ہدایتن کر ہدایت، یہِ جماعت کرُن آباد، تھوٚد وۄتھنہٕ برونٛٹھ کرُن مالا مال، تھوٚد وۄتھنہٕ برونٛٹھ کرُن مالا مال۔ ربا سانٮ۪ن چشمن کر حیا عطا، سانٮ۪ن دِلن کر سکوٗن عطا، سٲنۍ نماز پرٕنۍ قبوٗل، سٲنۍ دعا پرٕنۍ قبوٗل۔ خدایا سٲنۍ درود اذکار سلام تھاو پننہِ بارگاہہِ منٛز قبوٗل۔ اے ربا، جادوگرن ہٕنٛدِ جادو نِش نجات، سحرگرن ہٕنٛدِ سحرٕ نِش نجات، ایکسیڈنٹو وارداتو نِش نجات، انت مرنہٕ نِش نجات، آتم وبا نِش نجات، خدایا پننہِ قہرٕ نِش دِ نجات۔ ربا یِم پرُس ٲسۍ آز چھِ قبرِ اندر تِمن مغفرت۔ جماعت منٛز یِمن مول موج درٛامُت تِمن مغفرت۔ یِمن زِندٕ چھِ تِمن تھاو سلام۔ آز کر میانٮ۪ن ارواحن مغفرت۔ خدایا مولوی صٲبنہِ گرِ چھِ درجت ووتمُت، تِہنٛدٮ۪ن ارواحن کر مغفرت۔ یِم جماعت کٮ۪ن ارواحن کر مغفرت۔ یِم گام کٮ۪ن ارواحن مغفرت۔ یِم حالی یِم گامہٕ زٲیِد تِمن مغفرت۔ شہدائے کشمیرن مغفرت۔ یا رب سانہِ طرفہٕ کُلِ امتان محمد سان سلامت سورۃ الفاتحہ۔ یا نبی غم نَے چھِم گٔمٕتۍ مےٚ لٲدی، اَسہِ حظ بوٗز ٲدی تۄہہِ چھُ یُن سون۔ اَسہِ حظ بوٗز ٲدی، اَسہِ حظ بوٗز ٲدی، اَسہِ حظ بوٗز ٲدی تۄہہِ چھُ یُن سون۔ شُرۍ بٲژ برٛونٛہہ کنہِ ترٛٲوۍ مےٚ سٲری۔ اَسہِ حظ بوٗز ٲدی تۄہہِ چھُ یُن۔ یہِ اَسہِ حظ بوٗز ٲدی، اَسہِ حظ بوٗز ٲدی، اَسہِ حظ بوٗز ٲدی، تۄہہِ چھُ یُن سون۔ خدایا، بحق بنی فاطمہ، یہِ بڑکون ایمان کُن خاتمہ۔ اگر دعوت مہ کُنی ور قبول، ملو دست دامان آل رسول۔ سبحان ربك رب العزة عما يصفون، والسلام على المرسلين، والحمد لله رب العالمين.